فرض زٲنِتھ، رۄب سُنٛد حُکُم زٲنِتھ چھِ یِم روزٕ اَسہِ دَرنہِ۔ اور قیام نبی سُنٛد حُکُم زٲنِتھ یہِ قیام کَرُن اَسہِ۔ ییٚلہِ اَمہِ آیہِ کَرو نا، تٔتھۍ فرموو پَتہٕ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، الصيام والقرآن يشفعان للعبد يوم القيامة۔ یِم پٔزۍ پٲٹھۍ یہِ ماہِ رمضان چہِ روزٕ تہٕ ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام، یہِ آسن تھوٚمُت کٕہٕنٛدِ رضا خٲطرٕ۔ فرماوان، الصيام والقرآن يشفعان للعبد يوم القيامة۔ فرماوان، ماہِ رمضان تہٕ بیٚیہِ قرآن مجید، یِم دۄشوَے کرن أکِس بندس قیامتٕکۍ دۄہ شفاعت۔ اللہ۔ ماہِ رمضان، الصيام، ماہِ رمضان چہِ روزٕ، والقيام، بیٚیہِ ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام۔ مگر ییٚلہِ وۄنۍ ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام بناوو، یہِ کوتاہ مضبوٗط گژھِ وۄنۍ آسُن، یہِ کوتاہ شوٗبہِ دار گژھِ وۄنۍ آسُن۔ اتھ منٛز گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ نقص آسُن کینٛہہ۔ اتھ منٛز گژھِ نہٕ امام صٲبس برونٛٹھٕے آسُن ووٚنمُت، امام صٲب جلدی۔ أڑۍ چھِ اتھ پتہٕ نا سُہ مذاق اکھ بناوان، مذاق بناوان أڑۍ۔ أمِس امام صٲبس أڑۍ ونان، دپان چھِس ٹاپ گِیر لٲگِتھ۔ استغفر اللہ۔ نہ حظ، یہِ چھُ گژھان یتھ ماہِ رمضانس منٛز۔ ٹاپ گِیر حظ لٲگۍ زِ، ٹاپ گِیر۔ یعنی یتھ منٛز رُکُن آسہِ پتہٕ۔ اور ییٚلہِ پتہٕ وٕچھو أسۍ، یتھ سوشل میڈیا چھُ وٕنکیٚنس عام، اتھ منٛز چھُ پتہٕ تِم اتھ پتہٕ یِوان بناونہٕ پٔتۍ کِنۍ تہٕ مذاق یِوان بناونہٕ۔ انسان چھُ شرمندٕ گژھان۔ کیٛاہ آسن باقٕے اقوام اَسہِ وَنان تَمہِ ساتہٕ؟ کیٛاہ آسن باقٕے اقوام، باقٕے قوم کیٛاہ آسن تَمہِ ساتہٕ، کَمہِ نظرِ آسن وٕچھان؟ اکھ مُسلمان چھُنہٕ کران برداشت سُہ کینٛہہ۔ کیٛاہ چھُ پتہٕ یِوان نٮ۪مازن پٔتۍ اَتھ تراویح لاگنہٕ نا اَتھ سوشل میڈیاہَس پٮ۪ٹھ؟ مگر یتھ صیامس، یتھ قیامس نبی رحمتو فرمووُکھ، یہِ بنٲوۍزِ تیوٗتاہ شوٗبہِ دار، یہِ بنٲوۍزِ تیوٗتاہ خۄشوٕنۍ عبادت، یہِ ماہِ رمضان چہِ روزٕ بنٲوۍزِ تیٖژاہ قوی، تیٖژاہ طاقتور۔ یہِ گوٚژھُے ہٮ۪کُن یِم روزٕ ژےٚ قیامتُک دۄہ شفاعت، مگر یِم روزٕ نہٕ قیامتُک دۄہ شفاعتٕے ہٮ۪کن کٔرِتھ، ہتر کیٛاہ تِمن روزن؟ یُس قیام، یُس رٲژن ہُنٛد قیام نہٕ تمہِ آیہِ شوٗبہِ دار آسہِ، یہِ ہیٚکی نہٕ خدایس برونٛہہ کنہِ کھڑا گٔژھِتھ سون قیام، کیازِ یہِ آسی نہٕ تیوٗتاہ قوی، یہِ آسی نہٕ تیوٗتاہ طاقتور۔ عبادت گژھِ آسٕنۍ طاقتور۔ یۄس مۄکلٲیِتھ کتہِ ہیٚکہِ؟ قبرِ منٛز۔ یۄس مۄکلٲیِتھ کتہِ ہیٚکہِ؟ محشر کِس مٲدانس منٛز۔ مگر ییٚلہِ چٲنۍ تہٕ میٲنۍ عبادت، اتھ منٛز چھُ ریا، اتھ منٛز چھُ دِکھاوا، اتھ منٛز چھُ ہاو باو، اتھ منٛز چھِ سُستی۔ اگر عبادت کٔرمٕژ تہِ آسہِ، سۄ آسہِ کٔرمٕژ سُستی سان، سۄ آسہِ بے غرضی سان کٔرمٕژ۔ تَلہ مےٚ دیٖتو جواب، یۄس عبادت بے غرضی سان کٔرمٕژ آسہِ، دُنیاہَس ہاونہٕ خٲطرٕ کٔرمٕژ آسہِ، یۄس عبادت نقصو سۭتۍ بٔرِتھ آسہِ، سۄ کَتہِ ہیٚکہِ قیامتُک دۄہ أمِس بندس شفاعت کٔرِتھ؟ یہِ گژھِ قوی آسٕنۍ، یہِ گژھِ طاقتور آسٕنۍ۔ مثلاً اگر أسۍ کُنہِ ساتہٕ یِتھ پٲٹھۍ نا تِم أڑۍ لوٗکھ چھِ جانورن ہٕنٛز کھیل کھیلان مٲدانس منٛز۔ پتہٕ چھُ اکھ دوٚر تہِ جانور رچھان، بیٛاکھ دوٚر تہِ جانور رچھان۔ امہِ پتہٕ چھُ یِمن مُقابلہٕ آسان کُنہِ دۄہ۔ مگر ہر کٲنٛسہِ دٔرِس چھُ پننہِ جایہِ آسان شوق، بہٕ بناون پنُن جانور طاقتور، یہِ خوٗب کھیاوناون چاوناون بہٕ، تاکہِ میونُے یہِ جانور گژھِ برونٛہہ گژھُن۔ یِتھے پٲٹھۍ ییٚلہِ تہِ عمل، یہِ گژھِ طاقتور عمل آسُن۔ أمِس چھَنہٕ لڑٲے کرٕنۍ کینٛہہ، مگر کم از کم یتھ قٲبِل تہِ گژھِ کھڑا گژھُن، یہِ گژھِ خدایس برونٛہہ کنہِ کھڑا ہٮ۪کُن، سوال ہٮ۪کُن کٔرِتھ۔ یہِ عبادت گژھِ کم از کم کنہٕ ہیوٚر تہِ کھٔژمٕژ آسٕنۍ۔ یہِ اگر أسۍ نمازِ منٛز، یہِ نماز یتھ مسجد منٛز پرو، یہِ گژھِ کم از کم، وۄنۍ دپو نہٕ مسجد ہیوٚر تہِ، کم از کم کنہٕ ہیوٚر تہِ گژھِ یہِ کھسٕنۍ ژےٚ۔ ییٚلہِ نہٕ پننِس پانس ژےٚ اتھ پٮ۪ٹھ اعتبارٕے اوسُے۔ مےٚ ہسا پٔر نماز، مگر یہِ چھَنہٕ قابلِ قبوٗل، ییٚلہِ ژےٚ پننِسٕے پانس گۄڈٕ شک باسہِ۔ تَلہٕ یہِ کِتھ پٲٹھۍ ہیٚکہِ، یہِ کِتھ پٲٹھۍ ہٮ۪کہٕ ہن ژٕ پننہِ طرفہٕ شفاعت کرنہِ سوٗنٛچِتھ رۄب سٕنٛدِ بارگاہہِ منٛز؟ ہاں؟ قربان جانورن متعلق فرمو رسول اللہ، فرمووُکھ، یِم کھیاونٲوِکھ تُہۍ خوٗب تازٕ بنٲوِکھ، موٚٹۍ بنٲوِکھ۔ کم؟ قربان جانور بنٲوِکھ موٚٹۍ، تاکہِ یِم بننو تۄہہِ سوارِ کتہِ؟ کمہِ دۄہ؟ قیامت کہِ دۄہ یِم تارنو پُلہِ صراط پٮ۪ٹھ اپور۔ توے گژھن یِم تازٕ آسٕنۍ، یِم گژھن خوٗب فربے آسٕنۍ۔ اور یۄس عمل ژےٚ رۄب سٕنٛدِ بارگاہہِ منٛز سوزٕنۍ چھے، یہِ گژھِ ناقص آسٕنۍ؟ یہِ گژھیا ہاو باو سۭتۍ بٔرِتھ آسٕنۍ؟ یہِ گژھیا نۄقصو سۭتۍ بٔرِتھ آسٕنۍ؟ نہ، اگر کمٕے عبادت کرکھ، مگر یہِ گژھِ آسٕنۍ شوٗبِدار، یہِ گژھِ آسٕنۍ قوی، یہِ گژھِ آسٕنۍ طاقتور۔ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، یہِ چھُ بخاری شریفٕچ روایت، فرمووُکھ، یہِ الصیام والقرآن یشفعان للعبد یوم القیامہ۔ فرمووُکھ، یہِ ماہِ رمضان چہِ روزٕ، ماہِ رمضان چہِ روزٕ، بیٚیہِ ماہِ رمضان چہِ رٲژن ہُنٛد قیام، یتھ قیامس منٛز قرآن مجید پوٚرمُت آسہِ، یِہوٚے قرآن مجید تہٕ بیٚیہِ یِہوٚے ماہِ رمضان چہِ روزٕ، یِم کرن أمِس بندس قیامت کہِ دۄہ شفاعت رۄب سٕنٛز بارگاہہِ منٛز۔ فرماوان وۄنۍ قرآن، ییٚلہِ یہِ ماہِ رمضان چہِ روزٕ گژھن رۄبس برونٛہہ کنہِ، دپٮ۪س، اے میانہِ رۄبا، یُس یہِ بندٕ چھُے، یہِ بندٕ تھووُے مےٚ دۄہس، أمِس کوٚرُے مےٚ منع کھٮ۪نہٕ چٮ۪نہٕ نِش، أمِس کوٚرُے مےٚ منع بُرٕ وٕچھنہٕ نِش، أمِس کوٚرُے مےٚ منع بُرٕ سونٛچنہٕ نِش، أمِس کوٚرُے مےٚ منع بُرٕ وننہٕ نِش۔ اور یہِ روٗدُے، واقعی روٗدُے یہِ دۄہس پاک۔ أمۍ تھوو نہٕ پنُن نفسٕے یوت روزدر کینٛہہ، أمۍ دیُت نہٕ فاقے یوت ظٲہری جسمس کینٛہہ، بلکہِ أمۍ کوٚر پننٮ۪ن چشمن تہِ کوٚرُن روک تھام، پننہِ زبٲنۍ تہِ کوٚرُن روک تھام اپُز وننہٕ نِش، بُرٕ وننہٕ نِش، پننٮ۪ن کنن تہِ کوٚرُن، پنٕنۍ کن تہِ تھٲیِن روزدار بُرٕ بوزنہٕ نِش۔ یہِ کوٚرُے مےٚ پوٗرٕ، کوٚر یِم کنٹرول ماہِ رمضان چو روزو سۭتۍ۔ لہذا میانہِ رۄبا، مےٚ دِ وۄنۍ اجازت، بہٕ کرے أمۍ سٕے بندس چانہِ بارگاہہِ منٛز وۄنۍ شفاعت۔ میون شفاعت کر أمِس بندٕ سٕنٛدِس حقس منٛز وۄنۍ قبوٗل پننہِ بارگاہہِ منٛز۔ فرماوان وۄنۍ قرآنس یی وننہٕ، اے قرآن، ون چون مطالبہٕ کیٛاہ چھُ؟ فرمان قرآن ونٮ۪س، اے میانہِ رۄبا، یُس یہِ بندٕ چھُے نا، یہِ تھووُے مےٚ راتس بیدار، یہِ پرنووُے مےٚ قرآن یِمن اتھ ماہِ رمضان کِس قیامس اندر، یہِ پرنووُے مےٚ قیام ماہِ رمضانس اندر، یہِ کرنووُے مےٚ قیام ماہِ رمضانس اندر، اتھ تراویح منٛز پرنووُم قرآن۔ کۭتیاہ بختہٕ بٔڑۍ تِم، یِمو یتھ ماہِ رمضانس اندر کم از کم اکھ قرآن ختم کلام اللہ کوٚرمُت آسہِ۔ کۭتیاہ بختہٕ بٔڑۍ تِم، ییٚمۍ پوٗرٕ یتھ ماہِ رمضانس اندر قرآن مجیدُک دورٕ کوٚرمُت آسہِ۔ أسۍ چھِ تھکان۔ اسہِ ٲسۍ حافظ تہِ خۄدایَن سوٗزمٕتۍ وٕنکٮ۪ن ماشاء اللہ، مگر أسۍ چھِ کنس تل گژھان ؤنِتھ نہ حظ لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ پَرٕ۔ ہاں؟ تتھ تہِ لٲگۍ زِ تیز تیز پٲٹھۍ۔ ہاں؟ مگر امام صٲبن پزِ نہٕ مُقتدی ہٕنٛدِس پھندس منٛز یُن۔ نہ، نہ، یہِ چھِ امام صٲبن میٲنۍ گُزٲرِش۔ یِم مہ کٔرِن پننہِ نٮ۪ماز تہِ خراب تہٕ باقین ہٕنٛز نٮ۪ماز تہِ خراب۔ مُقتدین چھُ وۄنۍ، تِم چھِ یژھٲنی، مگر سٲری نِموکھ نہٕ اتھ منٛز۔ أڑۍ چھِ آسان آمٕتۍ رۄب سٕنٛز عبادت کرنہِ، شوق چھُ آسان، محبت آسان آمٕتۍ تراویح پرنہٕ خٲطرٕ۔ مگر امام صٲب گژھن اتھ زدس منٛز یِنۍ، چاہے یُس پرِ تہٕ سُہ پرِ، یہِ چھِ فرض، یہِ چھِ نفلی عبادت، یہِ چھَنہٕ فرضی، تِکیازِ سٲنِس ٹٲٹھِس نبیَس چھُ سورُے معلوٗم۔ بیٚیہِ چھِنہ أسۍ پتہٕ پتہٕ ونان، کتہِ سٲنِس نبیَس ٲس نہٕ پتہٕے، معلوٗمٕے اوس۔ توے پٔر چٲنۍ تہٕ میٲنۍ نبیَن ترٛٮ۪ن دۄہن یہِ تراویح۔ کتہِ؟ مسجدِ اندر۔ یہِ گٔژھ نہٕ میٲنِس اُمتس پٮ۪ٹھ فرض گژھٕنۍ۔ یعنی میٲنۍ نبیَن کنٹِنیو پجے ماہِ رمضانس اندر کتہِ؟ مسجدِ منٛز باجماعت۔ تیٚلہِ آسہِ ہا یہِ فرض گٔمٕژ، تیٚلہِ ہیٚکہِ ہا نہٕ وٕنکٮ۪ن اکھ شخص ہیل تہٕ بہانہٕ بنٲیِتھ، تیٚلہِ ٲس یہِ کُنہِ تہِ صوٗرتس منٛز۔ یہِ چھُ توتہِ پرٕنۍ۔ کانٛہہ دپہِ یہِ شاید میوٗل اَسہِ ریلیف اَمہِ سۭتۍ، نہ، یہِ چھُ پرٕنۍ توٚپتہٕ تہِ، مگر فرض چھَنہٕ وۄنۍ، وۄنۍ چھُ یہِ سُنت۔ تہٕ لہذا میانیو عزیزو، مگر سُنت چھِ ییٚمہِ آیہِ کوٚر نبی رحمت، اَمہِ آیہِ اَمیُک ترغیب، فرمووُکھ، "من قام رمضان ایمانا واحتسابا۔" اے میانیو اُمتیو، یتھ نا اوسُم نہٕ وار، بہٕ پرٕ ہا یہِ پانہٕ کنٹِنیو، پرناوہکھ بہٕ صحابی کنٹِنیو۔ یہِ اگر بہٕ کرٕ ہا، مگر مےٚ چھُ تُہُنٛد پٮ۪وان یاد، تۄہہِ گژھِ ہے پگاہ یہِ گوٚب پرٕنۍ۔ مگر یپٲرۍ چھُ ارشاد فرماوان سُے ٹوٹھ نبی صلی اللہ علیہ وسلم، "من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔" مگر وۄنۍ یُس پٔزۍ پٲٹھۍ گۄناہ گار آسہِ، ییٚمِس ہا پننٮ۪ن گۄناہن پٮ۪ٹھ نظر آسہِ اور یژھان آسہِ مےٚ گژھِ رۄب کرُن معاف یِمن گۄناہن، سُہ کٔرِن ماہِ رمضانس اندر قیام، تٔمِس کرِ مغفرت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ بہرحال میانیو عزیزو، پٔتمہِ جمعہ اوس، پٔتِم اکھ جمعہ اکھ، ییٚمہِ دۄہ مےٚ تۄہہِ ونیو چندٕ کٔرِو جمع، اَسہِ چھُ یتھ سسٹمس خٲطرٕ مِکسر اَنُن۔ تہٕ کینٛژھو دوستو کریو مدد، چوٗنٛکہِ تَمہِ پتہٕ روٗد نہٕ مےٚ تہِ اوکُن خیال کِہیٖنۍ۔ آز چھُس بہٕ تۄہہِ بیٚیہِ گُزٲرِش کران، سٲری ترٛاوَن پننٮ۪ن چندن اَتھٕ۔ آز تُلو نہٕ أسۍ مسجد خٲطرٕ پیٖٹ کینٛہہ، اور اگر مسجد خٲطرٕ پیٖٹ أسۍ تُلو، بلکہِ تٔتھۍ منٛز ترٛٲیِو تُہۍ سورُے، ٹھیٖک چھا؟ پیٖٹ تُلو أسۍ، مگر تٔتھۍ منٛز یُس یہِ جمع گژھِ آز، سُہ تُلو سورُے أسۍ، اَمہِ خٲطرٕ کرو یہِ سسٹم ٹھیٖک أسۍ، ٹھیٖک چھا؟ تہٕ بہٕ چھُس تمام دوستن گُزٲرِش کران، آز چھُ ماہِ رمضانٕکۍ ایام تہِ چلان، تہٕ آز کٔرۍزیو بھرپوٗر مدد یتھ مسجد پاکس۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، اللہ تعالیٰ کرِ سٲنۍ خانہٕ آباد۔ نہ تمہِ آیہِ کٔرِو مدد ییٚمہِ آیہِ تُہۍ یِوان ٲسِو بار بار۔ بہٕ اوسُس تۄہہِ ونان مسجد پاکس چھُ کانٛہہ کٲم کرٕنۍ، تہٕ تمہِ آیہِ کٔرِو تُہۍ مدد۔ تہٕ بہٕ کرٕ ٲخرس پٮ۪ٹھ دُعا تہِ سارنٕے ہٕنٛدِ خٲطرٕ، اللہ تعالیٰ کرِ سون دیُن تہِ قبوٗل انشاءاللہ۔ تہٕ بہرحال میانیو عزیٖزو، توے فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان، یُس یہِ ماہِ رمضان چہِ روزٕ، ماہِ رمضان چہِ صیام، بیٚیہِ ماہِ رمضانُک قیام، یہِ گژھِ تیوٗتاہ شوٗبدار آسُن، یہِ گژھِ ہٮ۪کُن پگاہ أمِس بندس قیامتس منٛز شفاعت۔ لہذا تھاوو أزکہِ پٮ۪ٹھ سٲری خیال، اگر وُنیُک تام اَسہِ غلطی گٔے، اگر وُنیُک تام اَسہِ قیامن یا صیامن منٛز غلطی گٔے، مگر آز تھاوو پوٗرٕ خیال، یِم ماہِ رمضان چہِ روزٕ چھنہٕ أسۍ یِتھے پٲٹھۍ درنہٕ کینٛہہ، یعنی یہِ یقیٖن چھُ تھاوُن ییٚمہِ آیہِ کہِ یِم کرن مےٚ قیامتٕکۍ دۄہ شفاعت، یِم کرن مےٚ قیامتٕکۍ دۄہ۔ اگر مےٚ کُنہِ عملہِ منٛز کمی آسہِ، خبر یِمے ماہِ رمضان چہِ روزٕ مۄکلاوُن مےٚ قیامتس اندر۔ اور اگر مےٚ کُنہِ ساتن کُنہِ عبادتس منٛز کمی آسہِ، ماہِ رمضانس منٛز کرو أسۍ قیام انشاءاللہ۔ اور یہِ قیام کرُن سون کرِ قبوٗل حضرت اللہ جل شانہ۔ اتھ منٛز قرآن پرُن اور کتھ ٲس امے قرآن مجیدٕچ۔ کۭتیاہ بختہٕ بٔڑۍ چھِ تِم، یِم کم از کم یتھ ماہِ رمضانس منٛز اکہِ لٹہِ ختمِ کلام اللہ کران چھِ تراویح اندر۔ تِکیازِ ییٚمِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ قرآن مجید نٲزِل کوٚر خداوندِ کریٖمن، تِکیازِ ماہِ رمضان یہِ چھُ قرآن مجید یتھ ماہِ رمضانس اندر نٲزِل گوٚمُت، توے آس قرآنس اندر وننہٕ، شہر رمضان الذی انزل فیہ القرآن، ماہِ رمضانُن رٮ۪تھ چھُ سُے رٮ۪تھ یتھ منٛز اللہ تعالیٰ ہن یہِ قرآن مجید نٲزِل کوٚر بذات محمد صلی اللہ علیہ وسلم۔ ہُپٲرۍ چھُ قرآن مجید زٕ زٕ آیت، ترٛےٚ ترٛےٚ آیت، ژور ژور آیت نٲزِل گژھان بذات محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ روزان کنٹینیو چالوٕے، مگر یپٲرۍ چھُ جبریٖل یِوان پرٛٮ۪تھ ؤریہِ ماہِ رمضانس اندر۔ یہِ چھُ پرٛٮ۪تھ ؤریہِ قرآن مجید بوزناوان نبی صٲبس برونٛہہ کنہِ۔ سبحان اللہ۔ چھِنہ حض سٲنۍ دوست ونان، یہِ کیٛاہ ضروٗری ختمِ کلام اللہ کرُن؟ یُس حض صاحبِ قرآن چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن گژھِ تھوٚد کِنہٕ صاحبِ قرآن گژھِ تھوٚد؟ صاحبِ قرآن محمد رسول اللہ۔ مگر یُس یہِ صاحبِ قرآن چھُنہ محمد عربی، جبریٖل چھُ پرٛٮ۪تھ، ہُپٲرۍ چھُنہ آیت گژھان نٲزِل، ہُپٲرۍ چھِ زٕ زٕ، ژور ژور، 10، پانٛژھ پانٛژھ آیتہٕ گژھان نٲزِل، مگر یپٲرۍ چھُ ییٚمہِ پرٛٮ۪تھ ؤریہِ چھُ ماہِ رمضانس منٛز یِوان کُس؟ سیدنا جبریٖل علیہ السلام۔ یہِ چھُ قرآن مجید بوزناوان ماہِ رمضانس منٛز کٔمِس برونٛہہ کنہِ؟ جناب محمد۔ مگر ییٚمہِ ؤریہِ وصال مبارک کرُن چھُ رسول کریٖمس، یُس نہ ٲخری ؤری اوس، امہِ ؤری چھُ ماہِ رمضانس منٛز یِوان جبریٖل، امہِ دۄہ چھُ دۄیہِ پھِرِ کلام اللہ ختم کران۔ اکے پھِرِ نہٕ وۄنۍ، امہِ ؤری چھُ دۄیہِ پھِرِ ختم کلام اللہ کران سیدنا جبریٖل برونٛہہ کنہِ کٔمِس؟ جناب محمد۔ اور اسہِ چھُ آز گوٚب گژھان، اسہِ چھُ یِہوٚے ماہِ رمضان، ماہِ رمضان اگر نَے پانہٕ أسۍ یہِ ختم کلام اللہ ہٮ۪کہٕ ہاو کٔرِتھ، کم از کم قرآن بوزہو، حفاظن ہٕنٛز زبٲنۍ بوزہو، یہِ رحمت گژھِ ہا جٲری سانٮ۪ن گرن، یہِ رحمت گژھِ ہا سانٮ۪ن دِلن پٮ۪ٹھ جٲری، سٲنۍ دِل وَلہِ ہا اللہ تعالیٰ پننہِ رحمت سۭتۍ۔ مگر أسۍ چھِنہٕ یہِ بوزنہٕ خٲطرٕ آز تیار، اَسہِ چھُ بامبر آسان، أسۍ دَپان نہ، اَسہِ گوٚژھ راتھ لوٚگ 1 گھنٹہٕ، آز لَگہِ اَسہِ 2 گھنٹہٕ لَگُن اَتھ تراویح۔ تَلہٕ مےٚ دیٖتو جواب، یہِ چھا أسۍ رسمن یہِ تراویح پران؟ یہِ چھا أسۍ بیٚکِس ہاونہٕ خٲطرٕ تراویح پران؟ کِنہٕ أسۍ چھِ یہِ رۄب سٕنٛدِ محبت یہِ تراویح پران؟ اگر واقعی اَسہِ محبتن یہِ عمل کرٕنۍ چھِ، اور کرٕنۍ تہِ چھِ رۄب سٕنٛدِ محبتہٕ یہِ عمل، کرٕنۍ تہِ چھِ محبتن یہِ عمل اَسہِ۔ یہِ چھُنہٕ ہاو باو چھُنہٕ اَتھ منٛز۔ اور اگر واقعی سٲنۍ دِل اَمہِ کَتھِ ہٕنٛز گوٲہی چھِ دِوان، اَسہِ چھُ محبتن یہِ عمل کرُن، تیٚلہِ کیٛازِ چھِنہٕ أسۍ اَمہِ خٲطرٕ تیار گژھان؟ أسۍ بوزہو، أسۍ کرہو پنٕنۍ پان پریپیئر اَمہِ خٲطرٕ کہِ أسۍ بوزہو قرآن۔ تِکیٛازِ گرن منٛز چھَنہٕ آلریڈی پتہٕ فرصت اَسہِ۔ گرن منٛز چھَنہٕ آلریڈی فرصت اَسہِ کِہیٖنۍ۔ أسۍ چھِ دَپان، کر مۄکلاے صُبحٲے فجر نٮ۪ماز، کر مۄکلاوو پٔرِتھ۔ أڑۍ چھِنہٕ کلمات تہِ پران کِہیٖنۍ، گرن منٛز گژھان، گۄڈٕ چھِ شۄنٛگان أسۍ۔ کم از کم خیال کٔرِو، یہِ چھُ عبادتُک رٮ۪تھ۔ یتھ منٛز چھُ اللہ تعالیٰ 70 گنہٕ عبادتس زیادٕ اجر دِوان۔ اور یتھ منٛز چھِ أسۍ کران غفلت اختیار۔ یتھ منٛز چھِ أسۍ تیٖژاہ نِندٕر کران، أسۍ چھِ پتہٕ دۄہس تہِ شٔنگِتھ آسان۔ خدارا، یُس یہِ ماہِ رمضان چھُ، یہِ چھُ تیُتھ عظمت وول رٮ۪تھ، أسۍ کرہو امہِ پتہٕ تمنا، یی نا یہِ ماہِ رمضان۔ أسۍ کیازِ الوداع پتہٕ ٲخرس پٮ۪ٹھ ماہِ رمضانس پران؟ یعنی ماہِ رمضان یی بیٚیہِ، أسی آسو۔ ماہِ رمضان آو تہِ، ماہِ رمضان یی تہِ، ماہِ رمضان روزِ قیامتس تام یِوان۔ مگر اگر نہٕ آسہِ، تیٚلہِ آسو نہٕ أسۍ، أسۍ ہٮ۪کو نہٕ ٲسِتھ۔ کیازِ کۭتیاہ ٲسۍ پرُس ماہِ رمضانس اندر، آز چھِنہٕ تِم۔ تِم کرہن تمنا، أسۍ یِمہٕ ہا نہٕ بیٚیہِ وۄنۍ دُنیاہس، أسۍ لبہون یہِ ماہِ رمضان، أسۍ گژھہو امہِ کِس نورانس امیدوار۔ تِکیازِ یُتھ ماحولٕے میلہِ نہٕ پتہٕ، یُتھ عبادتُک ماحولٕے میلہِ نہٕ پتہٕ۔ کیازِ یُتھُے یہِ چھُ بیان کران پانہٕ محمد رسول اللہ، اذا دخل رمضان، یُتھُے دٲخل چھُ گژھان ماہِ رمضان، فتحت ابواب السماء، وفي رواية فتحت ابواب الرحمة، وفي رواية فتحت ابواب الجنة۔ یُتھُے یہِ ماہِ رمضان دٲخل چھُ گژھان، آسمانٕکۍ دروازٕ چھِ یَلہٕ گژھان۔ فتحت ابواب السماء، وفي رواية فتحت ابواب الرحمة۔ بیٚیِس رِوایتَس منٛز چھُ رحمتٕکۍ دروازٕ چھِ گژھان یَلہٕ۔ وفي رواية فتحت ابواب الجنة، جنتٕکۍ دروازٕ چھِ یَلہٕ گژھان۔ کٔژ رِوایتہٕ چھِ؟ أکِس رِوایتَس منٛز آسمانٕکۍ دروازٕ چھِ گژھان، بیٚیِس رِوایتَس منٛز رحمتٕکۍ دروازٕ چھِ گژھان، بیٚیِس رِوایتَس منٛز جنتٕکۍ دروازٕ چھِ گژھان۔ وغلقت ابواب جہنم، جہنمٕکۍ دروازٕ چھُ اللہ تعالیٰ بنٛد کران۔ توے یُس یتھ ماہِ رمضانس اندر یُس انتقال کرِ، تٔمِس چھُنہٕ عذاب یِوان دِنہٕ، سُہ چھُ گۄڈٕ عذابِ قبر نِش روزان محفوٗظ۔ اللہ۔ اگر سُہ گۄناہ گار تہِ آسہِ، تُہۍ وٕچھِو، مطلب، کہِ وعدٕ چھُنہ، ییٚلہِ دروازے بنٛد کرنہٕ آیہِ، أمِس کِتھ پٲٹھۍ گژھِ وۄنۍ دروازٕ؟ یہِ چھُ عرضی وسادنہِ خٲطرٕ وعدٕ وۄنۍ۔ پتہٕ یُس پتہٕ گۄناہ گار آسہِ، أمِس چھُ اَمہِ پتہٕ عذاب۔ مگر کم از کم اللہ تعالیٰ چھُس یتھ منٛز یوٗتاہ احترام کران، دپان چھُس، ژٕ گُزریوکھ یتھ ماہِ رمضانس اندر، عذاب دِمے نہٕ کینٛہہ۔ کیُتھ معاملہٕ چھُ یہِ؟ کٔمِس سۭتۍ؟ اگر گۄناہ گار تہِ آسہِ، مگر یُس وۄنۍ نیک آسہِ، یُس وۄنۍ صالح آسہِ، تٔمِس خٲطرٕ چھِ آلریڈی یِم دروازٕ بنٛدٕے آسان، مگر تٔمِس کیُتھ اکرام تہٕ اعزاز آسہِ یتھ ماہِ رمضانس اندر۔ یعنی یتھ ماہِ رمضانس منٛز مرُن تہِ چھُ رحمت۔ زندٕ گٔے زندٕ، زندن خٲطرٕ چھُ ماہِ رمضان قدمس قدمس پٮ۪ٹھ رحمتُک درس دِوان، مگر یُس انتقال میت بنان چھُ، مرُن تہِ چھُ آسان رحمت تٔمِس خٲطرٕ۔ کتھ منٛز؟ ماہِ رمضانس اندر۔ کیازِ جہنمٕکۍ دروازٕ چھِ بنٛد۔ وسلسلت الشیاطین۔ فرماو، یُتھُے یہِ ماہِ رمضان چھُ دٲخلٕے یوت گژھان، اللہ تعالیٰ چھُ شیطانن زنجیرن منٛز بنٛد، زنجیرن منٛز بنٛد کران۔ اتھ چھُ کتابن منٛز اکھ واقعہ لیکھنہٕ آمُت۔ دپان، اکہِ دۄہ گٔے دوست ژور، یِم چھِ أکِس کمرس منٛز، یِم چھِ زار گِنٛدان، مگر ماہِ رمضان چھُ چلان۔ کیٛاہ چھُ؟ یِم چھِ زار گِنٛدان، مگر ماہِ رمضان چھُ چلان۔ تامتھ اکھ شخص اکھ دوٚپُن، "ہتا، تۄہہِ نا چھُو منٛدچھان تہِ نا چھُو؟ غیر رمضانس کیٛاہ غلطی ٲسِو کران، مگر ماہِ رمضانس کٔرۍزیو تھوڑا بہت احتیاط، ماہِ رمضانس کٔرۍزیو احتیاط۔" دپان، یِمو ووٚن اورٕ واپس، دوٚپُکھ، خداین ہے وعدٕ دیُتمُت چھُ، خداین ہے وعدٕ دیُتمُت چھُ، یتھ ماہِ رمضانس منٛز چھُ شیطان بنٛد، مگر أسۍ کرنٲے شیطانن یہِ غلطی۔ أسۍ کرنٲے شیطانن یہِ غلطی۔ اگر یہِ شیطان بنٛد آسہِ ہے، أسۍ کتہِ کرہو غلطی؟ یہِ چھُنا اکھ انسان پتہٕ یی ونان، ہاں؟ ہے، بہٕ کرنووُس یہِ۔ مگر وعدٕ چھُ، نبی سُنٛد وعدٕ چھُ، یتھ منٛز چھُ شیطان بنٛد۔ یِمو تہِ کوٚر یِہوٚے سوال أمِس۔ دوٚپُس، گۄڈٕ وَن تہٕ ژٕ اَکھ کَتھ، أسۍ کَرہو نہٕ یہِ غلطی کینٛہہ، أسۍ کَرنٲے شیطانَن۔ مگر اگر واقعی رۄبَن یہِ شیطان اوس بنٛد کوٚرمُت، اَسہِ کیٛازِ گِنٛدنٲیِن تیٚلہِ زار؟ دَپان، یِمَن چھُ یہِ جاہلانہٕ سوال۔ أمۍ نیک شخصن ووٚنُکھ اورٕ واپس جواب، دوٚپنَس، یہِ خدایَن یَتھ کوٹھرِ منٛز شیطان بنٛد چھُ کوٚرمُت، سُہ چھُ یِہوٚے، ییٚتہِ تۄہہِ زار گِنٛدان چھِو۔ اصل کتھ کیٛاہ چھِ؟ اصل مقصد چھُ، اکھ انسان کیٛازِ چھُ امہِ غلطی نِش از تہِ باز یِوان؟ از تہِ کیٛازِ چھُ یہِ عام پٲٹھۍ کھٮ۪وان؟ از تہِ کیٛازِ چھُنہٕ پتہٕ اثر گژھان کہِ بہٕ تھاوٕ ہا روزٕ؟ از تہِ کیٛازِ چھُنہٕ اَپُز وننس روک تھام کران؟ از تہِ کیٛازِ چھُنہٕ یہِ بُرٕ وٕچھنس، بُرٕ وننس، بُرٕ سونٛچنس روک تھام کران؟ دراصل اَسہِ چھُ شیطان چھُنہٕ عام دُنیاہسٕے منٛز یوت وۄنۍ زٔمیٖنسٕے منٛز یوت کینٛہہ، بلکہِ اَسہِ چھُ شیطانس جاے کتہِ دِژمٕژ؟ دِلس منٛز۔ یُس نفسِ امارہ چھُ دراصل، یوٚت کال نہٕ یہِ نفسِ امارہ أکِس اِنسانس نفسِ مطمئنہس منٛز چینج گژھِ، نفسِ مطمئنہ اِنسانس حٲصِل گژھِ، تیُتھ کال چھُنہٕ أمِس ہُہ شیطانٕے یوت دُشمن، أمِس چھُ ساروی کھۄتہٕ بوٚڑ دُشمن، سُہ گوٚو کُس؟ نفسِ امارہ۔ رۄبن کوٚر وعدٕ، بہٕ کرن ہُہ شیطان بنٛد۔ کُس؟ یُس ابلیس چھُ، یُس نیٚبٕرۍ شیطان چھُ۔ مگر دراصل یُس اَسہِ نفس چھُ شیطانس پتہٕ پتہٕ لوگمُت، سون نفس چھُ پتہٕ پتہٕ پکان شیطانس۔ سون نفس چھُ آسان ژھاران کتہِ کۄس کٲم چھِ شیطان سٕنٛز، سۄے چھُ یہِ سون نفس کران۔ یہِ نفس چھُنہٕ بنٛد گژھان، یہِ چھُے ژےٚ کنٹِنیو ہمیشہِ سۭتۍ۔ لہذا چھے اَمہِ نفسٕچ فِکر کرٕنۍ۔ أتھۍ نفسس قابوٗ کرنہٕ خٲطرٕ اوس اللہ تعالیٰ ہن یہِ ماہِ رمضان اَسہِ۔ أتھۍ نفسس مُتعلق فرماوان شیخنا شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، فرمان، نفسٕے کوٚڑُس أٹی أٹی، نفسنٕے کوٚڑُس پشیمان۔ نفس چھُے مدہوس ہانکل ژٹی، نفس ییٚمۍ روٚٹ، ادٕ سُے ووت یور لامکان۔ یہِ چھُ أتھۍ نفسس پٮ۪ٹھ، أتھۍ نفسس پٮ۪ٹھ چھِ محنت کرٕنۍ اَسہِ آز۔ یہِ ماہِ رمضان، یہِ چھُ اللہ تعالیٰ اَمے موٗجوٗب دیُتمُت اَسہِ، تاکہِ آز ژٕ کرکھ یتھ پننِس نفسس پٮ۪ٹھ محنت۔ ژےٚ چھُے نہٕ یہِ ظٲہری نفسٕے یوت پنُن پاک تھاوُن، ژےٚ چھُے نہٕ ظٲہری نفسٕے یوت پنُن روزدر تھاوُن کینٛہہ۔ اَمہِ چہِ روزٕے ووٚتھ تھکھ، تھوٚوتھن ژےٚ صُبح پٮ۪ٹھ شام تام۔ مگر دراصل یُس اتھ سۭتۍ سۭتۍ اللہ تعالیٰ تقوہُک چھُ اعلان کران، لعلکم تتقون، تاکہِ ژٕ بنکھ متقی، تاکہِ ژٕ بنکھ پرہیزگار۔ اگر ژھربی فاقو سۭتۍ کانٛہہ پرہیزگار آسہِ ہا بنان، تیٚلہِ ہیٚکہِ غٲر مسلم تہِ یہِ ژھربی فاقہٕ تھٲیِتھ کُنہِ ساتہٕ۔ کُنہِ ساتہٕ کیٛاہ تھاوان تہِ چھِ۔ کیٛاہ باقین مذاہبن منٛز چھِنہ روزٕ، تِم تہِ چھِنہ روزٕ تھاوان، تِم تہِ چھِنہ فاقے روزان۔ یِم ہیٚنٛدۍ چھِ، ہیٚنٛدٮ۪ن منٛز چھِ قوم اکھ، تِم چھِ تھاوان فاقہٕ کِس ناوس پٮ۪ٹھ، تتھ ونان برت، ونان تتھ۔ تِم تہِ روزان صبح پٮ۪ٹھ شام تام فاقے، چھِنہ روزان؟ تِم تہِ روزان صبح پٮ۪ٹھ شام تام فاقے۔ تتہِ چھِ تِم ہیٚنٛدٮ۪ن ہٕنٛزٕ مستوٗرات تھاوان، روزان فاقہٕ کٕہٕنٛدِ خٲطرٕ؟ پننِس خاندار سٕنٛدِ خٲطرٕ۔ تتھ تہِ چھِ تِم کیٛاہ تام ناو دِوان۔ اگر یہِ تقوہُک وعدٕ چانٮ۪ن ژھرنٕے فاقن چھُنا، تیٚلہِ کرہن پگاہ تِم تہِ دعویٰ، دپن، رۄبا، اسہِ تہِ ژھری فاقہٕ، اسہِ تہِ فاقہٕ تہٕ أسۍ تہِ فاقے روٗدۍ۔ مگر تِمن فاقن تہٕ یِمن فاقن گژھِ فرق۔ تِمن فاقن تہٕ یِمن فاقن گژھِ فرق آسٕنۍ۔ فرق کیٛاہ چھِ؟ اَسہِ چھُنہٕ فاقے یوت روزُن کینٛہہ، اَسہِ چھُنہٕ ژھری فاقہٕ تھاوٕنۍ کینٛہہ، اَسہِ چھُ پنُن، اکھ گوٚو ظٲہری نفس فاقہٕ تھاوُن، اَسہِ چھُ پنُن دِل تہِ فاقے تھاوُن، اَسہِ چھِ پنٕنۍ زبان تہِ فاقہٕ تھاوٕنۍ، اَسہِ چھِ پنٕنۍ أچھ تہِ فاقہٕ تھاوٕنۍ، اَسہِ چھِ پنٕنۍ کن تہِ فاقہٕ تھاوٕنۍ، اَسہِ چھُ پنُن سونٛچ سمجھ، یہِ سورُے اسلامس تابع بناوُن، یِہوٚے گٔے روزدٲری۔ ییٚلہِ واقعی أسۍ یتھ رٮ۪تس برابر یہِ پریکٹس کرو، اتھ چھُ رۄب فرماوان، لعلکم تتقون۔ تاکہِ یِم برٛونٛہِم قوم ٲسۍ، تِمن منٛز ٲس روزدٲری منٛز یہِ حُکم تہِ کہِ یُس روزدر روزِ، سُہ گژھِ نہٕ کتھ تہِ کرُن کٲنٛسے سۭتۍ۔ جیسا کہ سیدنا مریم علیہ السلام، ییٚلہِ تٔمِس وننہٕ آو، ییٚلہِ ژٕ قومس نِش گژھکھ عیسیٰ علیہ السلام، تِم کرنَے سوال، دپنَے، یہِ کتہِ آو مٲلِس ورٲے؟ ژےٚ نَے نِکٲحٕے چھُے نہٕ سپدیومُت، یہِ کتہِ آو؟ قرآن فرماوان، رۄبن فرمونس، تِمن ؤنۍزِ، انی صائم، بہٕ چھَس روزدار، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، اِشارٕ سۭتۍ ہٲوزٮ۪کھ، کتھ کٔرۍزِ نہٕ کینٛہہ، تِکیازِ تِمن قومن منٛز ییٚلہِ کانٛہہ روزدار اوس آسان، سُہ اوس نہٕ کتھ تہِ ہٮ۪کان کٔرِتھ۔ سُہ اوس نہٕ کتھ تہِ ہٮ۪کان، تٔمِس اوس زبان تہِ پٮ۪وان لاک تھاوُن صُبح پٮ۪ٹھ شام تام۔ ییٚلہِ افطار گژھِ ہے، ترٛیش دام چیٚیہِ ہے، روزٕ کرِ ہن افطار، ادٕ ہیٚکہِ ہا سُہ بیٚیِس سۭتۍ وۄنۍ کلام کٔرِتھ۔ مگر ژےٚ تہٕ مےٚ اوس اللہ تعالیٰ اوس ژےٚ تہٕ مےٚ پٮ۪ٹھ مہربان سپدیومُت۔ اگر باقین پٮ۪ٹھ کلام تہِ اوس امہِ دۄہ، کلام کرُن تہِ اوس بنٛد روزدٲری ہٕنٛدٮ۪ن ایامن منٛز، مگر ژےٚ تہٕ مےٚ اوس رۄبن ووٚنمُت بذریعہ محمد رسول اللہ، تُہۍ کٔرِو کلام، مگر کلام ییٚلہِ کٔرِو، یہِ کٔرۍزیو رُت کلام، یہِ کٔرۍزیو نہٕ بُرٕ کلام۔ تِمن اوس ہر کانٛہہ کلام بنٛد، تِم ٲسۍ نہٕ ہٮ۪کان کلام تہِ کٔرِتھ روزدٲری منٛز کینٛہہ۔ مگر ژےٚ تہٕ مےٚ اوس رۄب سپدیومُت مہربان۔ أسۍ ٲسۍ روزدٲری منٛز، اکھ ٲسۍ روزدر تہٕ بیٚیہِ ٲسۍ توتہِ ہٮ۪کان کلام۔ أسۍ ٲسۍ اکھ أکِس سۭتۍ کتھ ہٮ۪کان کٔرِتھ، پنٕنۍ معاملات ٲسۍ شیئر ہٮ۪کان کٔرِتھ زبٲنۍ سۭتۍ، تیٚلہِ اوس اشارٕ سۭتۍ أسۍ ہاوان۔ اگر باقین قومن کُن وٕچھو، یِمن قومن مُتعلق نا رۄب فرماوان چھُ، یُس یِم روزٕ چھِ، یِم چھِ روزٕ چھِنہٕ تۄہی یوت پٮ۪ٹھ فرض کینٛہہ۔ کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ یِم روزٕ چھِ تۄہہِ پٮ۪ٹھ تِتھَے پٲٹھۍ فرض، یِتھ پٲٹھۍ تۄہہِ برونٛہہ قومن پٮ۪ٹھ فرض آسہٕ یِم روزٕ۔ مگر تَتھ تہٕ یَتھ چھِ یہِ فرق، تِمن اوس کلام تہِ بنٛد، مگر ژےٚ تہٕ مےٚ ہٮ۪کو کلام کٔرِتھ، مگر یہِ کلام اگر کرہاو، یہِ کرو أسۍ رُت تہٕ صاف، یہِ اوس صاف تہٕ شفاف کلام اَسہِ کرُن، یہِ اوس پوٚز کلام کرُن، یہِ اوس نہٕ غلط کلام کرُن۔ ژےٚ تہٕ مےٚ اوس نہٕ یَتھ منٛز معاملات بنٛد کینٛہہ، اَسہِ اوس نہٕ کاربار بنٛد کینٛہہ، اَسہِ اوس کاربار کرُن، مگر دھوکہٕ دہی ٲس نہٕ آز کرٕنۍ۔ یہِ چھُنہٕ کُنہِ تہِ صوٗرتس منٛز جٲیز کینٛہہ، مگر کم از کم اوس یَتھ ماہِ رمضانس منٛز پریکٹس کرنُک اوس رٮ۪تھ اَسہِ۔ ییٚلہِ اَسہِ یَتھ رٮ۪تس گژھِ ہے عادت پوٚز وننُک، ییٚلہِ اَسہِ یَتھ رٮ۪تس گژھِ ہے عادت کٲنٛسہِ دھوکہٕ نہ دِنُک، یَتھ رٮ۪تس گژھِ ہے عادت معاملات پنٕنۍ صحیح بناونُک، یہِ پوشے برابر سیوٚد یِمن 11 رٮ۪تن تمیُک نوٗر۔ مگر ییٚلہِ أسۍ ییٚتھۍ منٛز تِم غلطی کرِ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ بے حیٲیی وٕنکیٚنس عام۔ بے حیٲیی گٔے یِتُے یوت، کانٛہہ شخص کرِ سیوٚد سیوٚد بے حیٲیی۔ ییٚمہِ کورِ، ییٚمہِ بیٚنہِ آز تہِ پننِس یتھ جسمس توٚگُس نہٕ لباس برابر لاگُن کینٛہہ، ییٚمہِ کہِ سبب اگر کانٛہہ روزدار مرد أمِس کُن وٕچھِ، یہِ چھُ سپدان گۄنہہ گار۔ أہنٛزن روزن پٮ۪ٹھ چھُ اثر واتان۔ اتہِ چھُنہٕ وۄنۍ یہِ مردٕے یوت گۄنہہ گار گژھان کینٛہہ، اتھ گۄناہس منٛز چھِ شٲمِل یہِ خاتوٗن تہِ برابر۔ آز وٕچھِو بازرس منٛز نظر دِیِو، عریانیتس منٛز چھُنہٕ کٕہٕنۍ تہِ روک تھام گژھان، بے حیٲیی وٕچھنس منٛز چھُنہٕ کٕہٕنۍ تہِ روک تھام گژھان۔ اگر اکھ نوجوان چھُ آز روزدار روزان، نوجوان کوٗر ٲسۍتن یا نوجوان لڑکہٕ ٲسۍتن، مگر موبایلس منٛز چھُ برابر تِمے پروگرامات وٕنکیٚن تہِ چالوٗ آسان، یِم گرِ رمضانس آسان چھِ۔ راتھ چھُ تِمنٕے خرافتن، أمِس کیٛازِ آسان مسجد منٛز جلدی؟ یہِ کیٛازِ أمِس مولوی صٲبس ونان جلدی کر تراویح؟ أمِس چھُ ژیر گژھان۔ یِم چھِ بے حیٲیی وٕچھنَس ژیر گژھان۔ تَتھ چھُنہٕ لِمِٹ أمِس ٹایمَس کینٛہہ۔ تَتھ منٛز چھُ آرام یِوان سانٮ۪ن چشمَن۔ مگر ییٚمہِ ساتہٕ اَسہِ قرآن بوزنُک معاملہٕ چھُ آسان، ییٚمہِ ساتہٕ اَسہِ تراویح ادا کرنُک معاملہٕ چھُ آسان، اَمی ساتہٕ چھِ أسۍ لاگان لڑایہِ تُلُن۔ گژھِ مایک یَلہٕ یَتھ ماہِ رمضانَس اندر؟ قسم بخدا چھِنہ وَنان أسۍ بٮ۪مارَن چھُ واتان تکلیٖف، خدایَس پَتہٕ وَنُن بٮ۪مار مایِک ترٛٲوۍتو یَلہٕ۔ تُہۍ وٕچھِو پنٛنٮ۪ن بستِیَن منٛز، یِم بٮ۪مار چھِنہ آسان، الگ تہِ آسان بسترس منٛز، تِم دَپان گژھِ نا مایِک یَلہٕ، أسۍ تہِ وَدہو۔ أسۍ چھِنہٕ مسجد ہٮ۪کان گٔژھِتھ، أسۍ وَدہو۔ کیٛازِ کَتھ چھِ سوشل میٖڈیاہَس پٮ۪ٹھ گژھان، آز چھُ وَننہٕ یِوان، یہِ چھُ بدل دود آسان۔ یہِ چھُ دود بدل، یہِ چھُنہٕ یہِ دود، یہِ چھُ دود بدل۔ اَتھ منٛز پھسے سٲنۍ بٔڑۍ بٔڑۍ عٲلِم تہِ پھسے اَتھ منٛز۔ یہِ چھُ دود، نہ، مولوی لباسس منٛز۔ تِم تہِ دِوان حظ یِہوٚے فتوا۔ دَپان، مایِک کٔرِو بنٛد، تکلیٖف چھُ بٮ۪مارن واتان۔ مگر بہٕ چھُسے دَپان، یوٚتام میون تعلق چھُ، یوٚتام مےٚ بٮ۪مار سمکھے، یوٚتام مےٚ علیٖل بٮ۪مار، یِم الگ تہِ بٮ۪مار بسترس منٛز آسان چھِ، یوٚتام مےٚ تِم سمکھے، تِمو ووٚن مےٚ، دوٚپُکھ، مایِک ترٛٲوۍتو یَلہٕ مسجد منٛز۔ أسۍ چھِنہٕ ہٮ۪کان مسجد وٲتِتھ، کم از کم دُعاہس منٛز گژھو شٲمِل۔ تُہۍ وٕچھِو پننٮ۪ن بستین منٛز، وٕچھِو تُہۍ یہِ معاملہٕ چھا برابر۔ مگر اگر اعتراض کانٛہہ چھُ کران، درود پرنس، نعت پرنس، دعائے صبح پرنس اگر کانٛہہ اعتراض چھُ کران، سُہ چھُ کران وٕنکیٚنُک زانن وول نفر۔ یِم چھِ